اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ کلاس 8تھ، سبجیکٹ چھُ اَسہِ کشمیٖری، سبقَس چھُ ناو ماچھ تولر۔ ٹاٹھیو بچو، اَسہِ پٔرۍ اَتھ اَکھ زٕ پیراگراف، آز پَرو أسۍ اَتھ ترٛیٚیِم پیرا۔ راتھ پوٚر اَسہِ اَتھ أکِس ماچھ گَنَس منٛز چھِ آسان ترٛیٚیہِ قٕسمٕچہِ تۄلرِ، رٲنۍ، کارکُن تُلر تہٕ بیٚہوال۔ ترٛٮ۪نوَنی چھِ آسان اَتھ منٛز، ترٛٮ۪نوَے چھِ اَکہِ کالنی خٲطرٕ ضروٗری۔ آز پَرو أسۍ کارکُن یا کامہِ تُلر۔ یِم چھِ بے پھل ماد۔ گَنچہِ سارے کامہِ چھِ یِمَے تُلرِ کران۔ سارے کامہِ چھِ یِمَے تُلرِ أنٛزراوان۔ ساروِیو کھۄتہٕ زیادٕ آبٲدی چھِ یِہٕنٛزٕے آسان۔ أکِس گَنَس منٛز چھِ اَکھ رٲنۍ 3 پٮ۪ٹھ 5 ساس کارکُن تہٕ زٕ ژور بیٚہوال یا زٕ ڈرون آسان۔ رٲنۍ چھِ گرم موسمَس منٛز ٹھوٗل ترٛاوان روزان۔ کامہِ کالَس منٛز چھِ أکِس کارکُن تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ۔ یِم چھِ گۄڈٕنِکٮ۪ن 3 ہفتن گَنَس اندر تہٕ باقی 4 ہفتہٕ نٮ۪بر کٲم کران۔ سلہٕ صاف کرنہٕ، لاروا کھیاوٕنۍ، ہاوٕچ صفٲیی کرٕنۍ، موم ترٛاوُن، پھر بناوٕنۍ، ماچھَس منٛز ہُریمان آب ہۄکھناوُن، گَنٕچ رٲچھ کرٕنۍ، گَن ہوادار بناوُن چھِ تِم کامہِ یِم کارکُن تُلرِ گۄڈٕنِکٮ۪ن 21 دۄہَن أنٛزراوان چھِ۔ 2-3 ہفتن ہٕنٛز وٲنٛسہِ منٛز چھِ کارکُن تُلرِ نٮ۪بر نیران تہٕ یوٗر نیکٹر، آب تہٕ تُلرِ ماے اَنان۔ کارکُن چھِ ٹۄپھ دِوان۔ ٹۄپھ دِنہٕ وِزِ چھُکھ زہر گۄژ روٚس پٮ۪وان۔ اَمہِ پتہٕ کمٕے کال چھِ مران۔ یوٗر اننہٕ خٲطرٕ چھِ کارکُن تُلرٮ۪ن ییٖرۍ زان آسان تہٕ موم بناونہٕ خٲطرٕ چھُکھ موم گلینڈ آسان۔ ٹاٹھیو بچو، دَپان یِم کارکُن تُلرِ چھِ یا کامہِ تُلرِ وَنوکھ، یِم چھِ آسان بے پھل۔ یِم چھِ آسان بے پھل۔ یُس یہِ ماچھ گَن چھُ آسان، اَمہِ ماچھ گَنچہِ سارے کامہِ چھِ یِمَے تُلرِ کران۔ ساروِیو کھۄتہٕ زیادٕ آبٲدی چھِ یِہٕنٛزٕے آسان۔ اَتھ گَنَس منٛز چھِ آسان زیادٕ یِمَے بے پھل تُلرِ، سارے کامہِ چھِ یِمَے کران تہٕ یِہٕنٛز آبٲدی تہِ چھِ زیادٕ آسان، زیادٕ چھِ آسان اَتھ منٛز یِمَے۔ دَپان اَتھ أکِس ماچھ گَنَس منٛز چھِ اَکھ رٲنۍ 3 پٮ۪ٹھ 5 ساس کارکُنَن کُن تہٕ زٕ ژور بیٚہوال یا زٕ ڈورَن آسان۔ رٲنۍ چھِ گرم موسمَس منٛز ٹھوٗل ترٛاوان روزان۔ گرم موسمَس منٛزٕے چھِ یہِ رٲنۍ ٹھوٗل ترٛاوان روزان۔ کامہِ کالَس منٛز چھِ أکِس کارکُن تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ۔ یِم چھِ گۄڈٕنِکٮ۪ن 3 ہفتن گَنَس اندر تہٕ باقی 4 ہفتہٕ چھِ یِم نٮ۪برٕ کٲم کران۔ أمۍ سٕنٛز کٲم کیٛاہ چھِ آسان؟ سیٚلہٕ صاف کرُن، لاروا کھیاوٕنۍ، ہاوٕچ صفٲیی کرٕنۍ، موم ترٛاوُن، پھر بناوٕنۍ، ماچھَس منٛز ہُریمان آب ہۄکھناوُن، گَنٕچ رٲچھ کرٕنۍ، گَن ہوادار بناوُن چھِ تِم کامہِ یِمَے کارکُن تُلرِ گۄڈٕنِکٮ۪ن 21 دۄہَن أنٛزراوان۔ یِم گٔے 3 ہفتہٕ۔ 2-3 ہفتن ہٕنٛز وٲنٛسہِ منٛز چھِ کارکُن تُلرِ نٮ۪بر نیران تہٕ یوٗر نیکٹر، آب تہٕ تُلرِ ماے اَنان۔ کارکُن چھِ ٹۄپھ دِوان۔ ٹۄپھ دِنہٕ وِزِ چھُکھ زہر گۄژ روٚس پٮ۪وان، زہر گۄژر ؤسۍ پٮ۪وان۔ اَمہِ پتہٕ کمٕے کٲلۍ چھِ مران۔ یوٗر اننہٕ خٲطرٕ چھِ کارکُن تُلرٮ۪ن ییٖرۍ زان آسان تہٕ موم بناونہٕ خٲطرٕ چھُکھ موم گلینڈ آسان۔ وٲنٛسہِ حساب کارکُن تُلرٮ۪ن ہٕنٛز کٲم۔ 1 پٮ۪ٹھ 3 دۄہ خانن ہٕنٛز صفٲیی تہٕ پٲلِش کرٕنۍ۔ 3 پٮ۪ٹھ 6 دۄہ زیٖٹھۍ لاروا پیتراوٕنۍ۔ 6 پٮ۪ٹھ 10 دۄہ لۄکٕٹۍ لاروا پیتراوٕنۍ۔ 8 پٮ۪ٹھ 12 دۄہ رٲنۍ کھیاوٕنۍ چاوٕنۍ۔ 11 پٮ۪ٹھ 18 دۄہ ہایو صاف کرُن۔ 10 پٮ۪ٹھ 20 دۄہ موم ترٛاوُن تہٕ پھر بناوُن۔ 18 پٮ۪ٹھ 20 دۄہ ہایوٕچ رٲچھ راوَٹھ کرٕنۍ۔ 21 پٮ۪ٹھ مرنَس تام یوٗر نیکٹر، آب تہٕ تُلرِ ماے سارُن۔ ٹاٹھیو بچو، آز گوٚو یوٗت۔ پگاہ پَرو أسۍ اَمہِ برونٛٹھ کُن اَتھ ترٛیٚیِم قٕسٕم تہٕ باقٕے وَسَلام۔